یہِ چھُ ریڈیو کشمیر اٹاس زِ پٹاس۔ وۄنۍ بوٗزِو تُہۍ کنہِ کٹاس نہِ زیوِ مٔدرِ مٔدرِ خبرٕ۔ وادی کٔشیٖرِ منٛز چاروایَن پٮ۪ٹھ اکھ جان لیوا بٮ۪مارِ ہُنٛد حملہٕ۔ سردی ہُنٛد پرتو ترٲوتھٕے بِہارٮ۪ن ہُنٛد قٲفلہٕ کٔشیٖرِ پٮ۪ٹھ دہلی کُن روانہٕ۔ جموں کشمیرس منٛز ایئرٹیل 5G launch کرنہٕ خٲطرٕ سارے تیٲری مُکمل۔ خبرٕ تہذیٖب سان پیش۔ وادی کٔشیٖرِ منٛز چھِ چاروایَن پٮ۪ٹھ اکھ جان لیوا بٮ۪مٲرۍ اظہار سپٕزمٕژ، ییٚتہِ زن لوٗکن بارٕ تعدادس منٛز نۄقصان سپُدمُت چھُ۔ تتہِ چھُ گورنمنٹن اعلان کوٚرمُت زِ بامبرنٕچ چھنہٕ کٕہٕنۍ تہِ ضروٗرت، البتہ گژھن پننٮ۪ن پننٮ۪ن چاروایَن ماسک، ڈایپر تہٕ موزٕ لٲگِتھ تھاوٕنۍ تہٕ پرٛٮ۪تھ دۄہس صُبحٲے سرد آبہٕ سرٛان کرٕنۍ۔ سردی ہُنٛد پرتو ترٲوتھٕے چھُ بِہارٮ۪ن ہُنٛد اکھ بوٚڑ بارٕ قٲفلہٕ کٔشیٖرِ پٮ۪ٹھ دہلی کُن روانہٕ کرنہٕ آمُت تہٕ بِہارٮ۪ن ہٕنٛدۍ ڈائریکٹر جناب ملک الموت صٲبن چھُ جٔنٛڈۍ ہٮ۪تھ سلٲمی دِتھ قٲفلس الوداع کوٚرمُت تہٕ ووٚنمُت چھُکھ زِ اگر کٲنٛسہِ بِہٲرۍ سٕنٛز ایمرجنسی آسہِ، سُہ گژھِ تلپتال کِس یتھ فون نمبرس پٮ۪ٹھ رٲبطہٕ قٲیِم کرُن۔ فون نمبر چھُ 9513209386519119679 8، امہِ پتہٕ چھنہٕ مےٚ پتہٕے۔ جموں کشمیرس منٛز چھُ ایئرٹیل 5G launch کرنہٕ خٲطرٕ سارے تیٲری مُکمل سپٕزمٕژ تہٕ ایئرٹیل والٮ۪ن چھُ وننہٕ یِوان زِ تِم گژھن ٹاورن فوری طور مرمت کٔرِتھ سلیب ترٛاوٕنۍ، تاکہِ لوٗکن منٛز گژھِ پریشٲنی منٛز زیادٕ زیادٕ ہُرٮ۪ر۔ تہٕ ووٚنمُت چھُکھ زِ بیٚیہِ گژھن 26 یا 28 دۄہ ویلڈٹی بڑٲوِتھ 21 دۄہ مُقرر کرنہٕ یِنۍ، تاکہِ گراہکن واتہِ سٮ۪ٹھاہ فٲیدٕ۔ ٹریفک کنٹرول روم پریس بیان مُطابق آسہِ پگاہ تمام نوجوانن تہٕ نابالغ شُرٮ۪ن پھیرنس تھورنس پٮ۪ٹھ مُکمل پابندی تہٕ زناننٕے یوت آسہِ بازرن تہٕ گلی کوچن پھیرنُک اجازت۔ موسم۔ موسمیات کہِ اکہِ اطلاع مُطٲبق چھُ آیندٕ 24 گھنٹن دوران أکِس دۄن جاین ناگہٲنی دُسٲسنٮ۪ن تہٕ ترُسٲسنٮ۪ن سان پانٛژہتِنۍ وسنُک امکان۔ اگر کٲنٛسہِ پھُٹہٕ ووٹ ضروٗرت آسہِ، سُہ گژھِ مےٚ سۭتۍ فوری طور رٲبطہٕ قٲیِم کرُن۔ سامعیٖن، أتھۍ سۭتۍ ووت خبرن ہٕنٛز یہِ بلڈنگ اند۔ یہِ اوس سورُے فند۔ بہٕ کرٕ یہِ پنُن چونٛٹھ بند۔ ٲسِن اجازت۔ خۄدایس حوالہٕ۔